کر سا بِل نکھٕ وسے مٲرۍ مندے مدن وارو، بجلی وٲلۍ گرٕ سیٚدے مٲرۍ مندے مدن وارو۔ ییٚتہِ چھِو حظ؟ ہے، اَوا، اَوا، ییٚتہِ چھِ۔ نٮ۪بر کُن نیرکھ۔ نٮ۪برٕے چھُ نیرُن، کُس تام چھُ وۄنۍ ٹوٚکُر۔ نسیمہ بانو۔ ییٚتہِ چھِو حظ؟ اے، نسیمہ بانو۔ کیٛاہ حظ؟ تُہۍ چھِو حظ نسیمہ بانو؟ کاس نمبر چھُ حظ؟ کاس نمبر چھُ؟ اَتھ چھُنہٕ یِوان بوزنہٕ، چھُنہٕ، بہٕ چھُس نسیمہ بانو۔ آے، آے، یہِ چھِ ٲسمٕژ ییٚمِس زنان مۄہنِو أکۍ سٕنٛز بِل۔ یہِ کیٛاہ؟ یہِ حظ چھِ بِل، بجلی بِل۔ ہتا، مےٚ دوٚپ آرڈر اوٚنُتھ۔ یور کوٚت؟ نہ حظ، تُہۍ فیٖس ہے زالان چھِو، بِل نِیِو نا۔ نہ حظ، ییٚلہِ فیٖس آسہٕ ہا زالان، تیٚلہِ دِمہٕ ہاو أسۍ پاور۔ أسۍ چھِ زالان پاور، اَدٕ بہٕ فیٖس چھِ تَتھ دِوان۔ بٔرِو نا بِل، بٔرِو نا۔ ہے نہ حظ، ژٕ بَر سا بِل۔ اَسہِ چھُ یِوان پاور تَمی ہوت ساتہٕ، مےٚ باسان، سُہ چھُو تُہۍ دِوان میٖٹرَس ٹرٛٲے، چلان چھا؟ باقٕے وٕچھ نہٕ اَسہِ۔ سُہ ما چھُ مےٚ تام۔ سُہ ما، بہٕ چھُس پَنٕنۍ کٲم آے مےٚ، سۄ کٔر۔ نہ، یہِ کٔمِس تام چھِ تیٚلہِ؟ یہِ چھُ برونٛٹھٕ تِمنٕے تام۔ مےٚ کیٛاہ، مےٚ تام چھُ، بہٕ چھُس یَتھ دفترَس سۭتۍ، مےٚ أنۍ پَنٕنۍ بجلی۔ ژٕ چھُکھ بِلہٕ سارنَس؟ آ، بہٕ چھُس بِلہٕ سارنَس۔ رٔٹۍتو تنخواہ بِلہٕ سارنَس، ہتا کٕم بَلاے۔ دَپان یَتھ تاج محلَس گوٚو کیٛاہ؟ ہتا گوٚبرِ، ژٕ کیٛاہ کران؟ یہِ ہا اوس مےٚ تاج محل ڈُلہٕ ہیوٗ گوٚمُت، یِہوٚے اوسُن پھِران۔ ہتا یہِ ٲس تُہٕنٛزٕے کٲم، تَلہ ژٕ دِ نظر یَتھ بِلہِ ہاو۔ بِل ہا وٲژ یِمن کیٛاہ تام، گۄڈٕ وٕچھ ژٕ، نہ اوس پاور نہ کینٛہہ۔ بہٕ چھُس دَپان واتان کَتھ چھِ اَسہِ یِم 300، 200 پرٛٮ۪تھ رٮ۪تہٕ، پرٛٮ۪تھ رٮ۪تہٕ بَرتہٕ 200، بَرتہٕ 300۔ اَتھ بَنٲو یِمو جِیو سِم۔ کِہیٖنۍ نَے روٗد نہٕ وٮ۪کارَتھ۔ یہِ چھُ اَسہِ بِل؟ اَسہِ ہاو اَسہِ۔ نو، یوٗت نہٕ أسۍ پاورٕے چھِنہٕ زالان۔ نہ، تی وَنیٛاو نا مےٚ، کَتھ 300، کَتھ 200؟ تَلو کر ژھۄپہِ 300 ناو۔ تیٚلہِ؟ 1587۔ 1587 رۄپیہِ چھےٚ بِل وٲژمٕژ۔ تہٕ باورٕ کوٚرنَکھ، یہِ حظ چھُ 15/12/2025، یہِ حظ چھُ یہِ۔ یہِ کیٛاہ چھُ نو 1587 رۄپیہِ ہسا چھِ ژےٚ بِل بَرٕنۍ۔ یہِ چھا پونٛسہٕ 15؟ پونٛسہٕ 1525 رۄپیہِ، یِم ما 87 رۄپیہِ بِل بَرٕنۍ۔ یِم ما چھِ ٲسمٕتۍ گرٛیڈ چلاوان سٲنۍسٕے پٮ۪ٹھ؟ نو لگے سا گٔے ژےٚ تہٕ یِمن پَے۔ ہتا 1500 نو کَتھ نو، ژےٚ چھےٚ پَے ییٚلہِ مۄختارن کوٚر خانٛدر، 700 لٔگۍ ٹوٹل خانٛدرس۔ گٔے زٕ خانٛدر، بیٚیہِ ہُرن 100 رۄپیہِ۔ نہ، مےٚ نَے تران فِکرِ تہٕ یوٗت کوٗتاہ ترٛٹھ، یوٗت کوٗتاہ درٛۄجر۔ تیٚلہِ اوس سُے زمانہٕ مول، تیٚلہِ اوس سُے زمانہٕ۔ ہتا آز کُس زمانہٕ چھُ بدل؟ آز چھُ زمانہٕ بدل، اگر نہٕ پاور آسی مگر بِل واتہِ۔ اہن باورٕ کوٚر مےٚ کھا، دۄہ کھۄتہٕ دۄہ گژھِ ہا گژھُن سرٛوجر، اَسہِ ہے چھُ گژھان درٛۄجر۔ اہن دۄہ کھۄتہٕ دۄہ بوزٕ کُن باورا، یہِ ٲسۍ برونٛٹھ وونان اَتھو سۭتۍ۔ اَوا۔ لگان اوس ٹایم، تیٚلہِ اوس درٛوگ۔ اَوا۔ آز ہے وۄنۍ مِشیٖنو سۭتۍ، نہ آز گژھِ ہا نہ سرٛوگ آسُن۔ اہن وۄنۍ تہِ ہن چھُ درٛۄجر۔ أسۍ حظ چھِ کتھ تامَتھ بدل، أسۍ حظ چھِ پیرلل ورلڈس منٛز، مےٚ باسان نہ تو۔ ژٕ وٕچھ بیٚیہِ سونُے پاور یہِ۔ ییٚتی بنان، کٔشیٖرِ منٛزٕے چھُ یہِ پاور بنان۔ مےٚ دوٚپ سون کتہِ آسہِ، دٮ۪دِ ہُنٛد پاور اوس ہتا نہ۔ تیٚلہِ تہِ درٛوگ۔ مےٚ کر کٲم، تَلو گژھ أمِس دفترس پٮ۪ٹھ۔ آز وۄتھن ہیلمٹ۔ تَلو گژھ دفترس، مگر لڑٲے کٔرۍ زِ نہٕ کینٛہہ۔ صاحبسٕے گژھٕ بہٕ، صاحبسٕے گژھٕ بہٕ۔ نہ، مگر جاوید احمد چاپلوٗسٕے چھُ۔ 1700 چھِ أمِس بِل، یہِ چھُ دَپان 1500 کرناو معاف، 200 تھاوناو۔ السلام علیکم۔ وعلیکم السلام۔ صاحب چھِو حظ تُہی؟ اہن حظ، صاحب چھِ أسی۔ ٹھیٖک چھِو حظ؟ اہن حظ، شُکُر رۄبَس کُن۔ شُکُر۔ خۄدا دِنیو عزت، خۄدا دِنیو عزت تہٕ قدر۔ آمیٖن۔ خۄدا دِنیو عزت۔ یِمن اَتھن ژھٕننیو دود، یِمو اَتھو مےٚ 1700 سوٗزوٕ بِل۔ یِمو اَتھو مےٚ 1700۔ غریٖبا ژھُنوٕ ڈونٛٹھ۔ نہ حظ، مےٚ ٲس اوترٕ تامَتھ یِوان 300، 400 بِل۔ ٲسۍ أسۍ تٔتھۍ پٮ۪ٹھ، أسۍ چھِ بٲژ ترٛےٚ گرِ۔ ٹھیٖک۔ ترٛےٚ بٲژ چھِ، بَتہٕ پاو چھِ رَنان ہیٖٹرَس پٮ۪ٹھ، بیٚیہِ چھِ بَتہِ زٕ۔ تاوَن ژھُنوٕ تۄہہِ، نہ حظ، 1700 سوٗزوٕ تۄہہِ مےٚ بِل کَتھ؟ یَنہٕ پٮ۪ٹھ میٖٹر لاگے گا، تَنہٕ پٮ۪ٹھ کھوٚت نا پاورَس۔ کھسہِ نا؟ أمۍ تُہُنٛد تہِ ہلے وَنیٛاو، دَپیٛان 200 یوٗنِٹ دِمو فِرٛی، تِم آے نا۔ ہے، فِرٛی ژٕ نہ حظ بَلاے، نہ حظ، ییٚتہِ نَے چھُنہٕ وٕنکٮ۪ن مٔلۍ یِوان فِرٛی ژھانٛڈان۔ نہ حظ، اَکھ چھُو تۄہہِ دھوکہٕ دڑٲزی کٔروٕ اَسہِ سۭتۍ میٖٹر۔ أسۍ حظ کَرو اَمہِ سۭتۍ حظ گٔے بیٚیہِ غریٖبَن کَم۔ بیٚیہِ حظ تھاوو 24 گھنٹہٕ پاور۔ اَمہِ سۭتۍ گژھن غریٖب کَم۔ وۄنۍ چھُنہٕ 4 گھنٹہٕ روزان، باقٕے اوس سہلٕے۔ تہٕ بیٚیہِ چھُو تُہۍ سوزان 1750 کینٛہہ تامَتھ بِل۔ مےٚ تامَتھ چھُ یی لگیا۔ نہ صاحبہ، یِمو ووٚن وَنہٕ صاحب چھُ، نہ حظ، لگے۔ کَتھ؟ لگے أتھۍ۔ ہے نہ حظ، ژےٚ وَنے بہٕ کَتھ اَکھ، پَتھر بیٚہہ۔ کٔشیٖرِ ہُنٛد نیشنل اینتھم چھا پَے کیٛاہ چھُ؟ کیٛاہ؟ کیٛاہ؟ بُتھِ چھُنہٕ چلنٕے۔ نہ حظ، بُتھِ ہے چلان، ٹنلہِ اَپورے پاور سٲرسٕے۔ ٹنلہِ اَپورُے چلہِ نا یہِ؟ یہِ چھُنہ اَسہِ تِہنٛدی خٲطرٕ، سانہِ خٲطرٕ چوب۔ اَسہِ کیٛاہ؟ نہ حظ، یہِ گوٚو طوٗفان۔ آ، تہِ چھُ۔ نِوان چھُو تُہۍ یہِ کٔشیٖرِ منٛز۔ نِوان کران ژٕ کَمیُک صاحب؟ کُنی نہٕ، مےٚ تران تنخواہ تٔتھۍ صاحب، بیٚیہِ کَتھ؟ ییٚتہِ کیٛاہ سا گژھن حالت خراب۔ مےٚ تہِ چھُ باسان۔ یا رسوٗلِ خۄدایا۔ بہٕ کیٛاہ حظ لایے؟ کٔمِس؟ بہٕ چھُس وٕنکٮ۪ن حظ پانس، پانس حظ، پانس، تُہۍ کیٛاہ لایہو؟ مےٚ چھُ پَے، اگر بہٕ وٕنۍ کَرٕ کَتھ کَرٕ، بہٕ چھُس آن ڈیوٹی۔ غٲب کٔرنِم غٲب، مےٚ ہایہِ نہٕ گاشی۔ بیٚیہِ اوسُس وَنان 200 یوٗنِٹ۔ کۄل گوٚو کۄل۔ ریٖلہٕ ورٲے تہِ روٗد نہٕ کانٛہہ کارا۔ 1 بجے، بہٕ چھُس وٕنہِ تہِ أنٛدرٕ کنہِ، نٮ۪بر نیرٕ ہا۔ مگر چھٔڑۍ دۄب ژھُنو یِمن ییٚمہِ گرٕ بر نیٖرِتھ۔ کیٛاہ حظ یہِ، کیٛاہ حظ دٔلیٖل؟ ہتا ژوٗر ہو۔ کٕمو؟ یِمے ہو۔ نیوٗ ہے کیٛاہ ژوٗرِ وۄنۍ؟ ہتا بہٕ بِل کھٲڑ کہِ دَپان ژوٗرِ کیٛاہ نیوٗ ہے، ہتا کوٚرنکھا باورٕ؟ اَدٕ بِل کھٲڑ دِمو، مےٚ کیٛاہ چھُکھ تور کیٛاہ چھُکھ وَنان ژٕ؟ یُتھ پھکلت کلام نَے گژھٮ۪کھ ژٕ کَرُن۔ ژےٚ دوٚپُتھ ژوٗر کٔرٕکھ، مےٚ دوٚپ خبر کٔمۍ کٔر ژوٗر۔ بہٕ آس اَپٲرۍ یِوان ایم ایل اے یَس۔ کیٛاہ ووٚننی، کیٛاہ ووٚننی؟ گۄڈٕنٮ۪تھ گوس بہٕ تٔمِس کھڑ پینچَس، یُس مےٚ گۄڈٕنٮ۪تھ آو یوٚتَن، دوٚپُن، ہے، ووٹ ترٛٲیِو۔ اَوا۔ تٔمِس گوس بہٕ، دوٚپُن، ہے، چلنٕے نہ چھُنہٕ۔ نہ، تٔمِس آسہِ تیٚلہِ کٔمِس چھُ چلان؟ بہٕ چھُس نہٕ تٔمِس نِش گژھنٕے۔ گوٚو ہا سُہ، وۄنۍ گٔیَس بہٕ ایم ایل اے یَس سۭتۍ۔ اَصٕل کوٚرُتھ، اَصٕل۔ تٔمی دیُت نا زَڑ۔ کیٛاہ ووٚننی؟ ہتا، مانہِ ہا۔ بہٕ کَرٕ نا معاف۔ ہاں، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے۔ نہ، دٔپۍ زِہَس تیٚلہِ کُس کَرِ یہِ؟ دوٚپُن، مےٚ چھُنہٕ چلنٕے۔ دٔپۍ زِہَس 200 یوٗنِٹ فِرٛی دوٚپوٕ تۄہہِ دِمو، پَتہٕ کَر؟ وۄنۍ کَرنایو مےٚ أمِس فون۔ آ۔ ٹوپَس۔ آ۔ تٔمِس کَرنایو مےٚ فون۔ تٔمۍ کیٛاہ ووٚن؟ تٔمۍ کیٛاہ ووٚن؟ سُہ کَرنایہِ، مےٚ چھِ تٔمِس پٮ۪ٹھ اُمید۔ تٔمۍ ووٚن بِچارٕ سیوٚدُے۔ دوٚپُن، مےٚ چھُنہٕ چلان کینٛہہ۔ تہٕ ٹوٹھ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اگر نہٕ سٲنِس ایم ایل اے یَس تہِ چلنٕے، سٲنِس سی ایمَس تہِ چلنٕے، یہِ چلان کٔمِس؟ یہِ وَن تہٕ مےٚ۔ چلان چھُ دُکاندارَن۔ نو، دُکاندارَن۔ سِگریٹ۔ بیٚیہِ چلان ریٖلہٕ۔ بہٕ چھُس دَپان، یہِ ہا یہِ حکوٗمت کُس چلاوان؟ اوترٕ ریٖل سۄ جموں۔ اَوا۔ اوہ ہو، چلے کیٛاہ، چلے کیٛاہ؟ بہٕ چھُس دَپان، حکوٗمت کُس تیٚلہِ چلاوان؟ حکوٗمت چلاوان نٮ۪برٕ یِم پانَے۔ ییٚتہِ نٮ۪بر چلی پرٛٮ۪تھ کُنہِ۔ بوٗزتھا، نٮ۪برٕ چلان سٲرسٕے۔ ژھٕنکھٕ بَلاے۔ اہن، یہِ چھِ تِژھ جایا، ییٚتہِ سِٹِنٛگ ایم ایل اے آسہِ پٔتِم 6 رٮ۪تھ ہٮ۪تھ غٲب۔ اہن، تٔمِس کیٛاہ چلہِ؟ تَتہِ کیٛاہ، تَتھ کٔشیٖرِ منٛز کُس بَروسہٕ؟ ییٚتہِ نہ، ییٚتہِ چھُنہٕ بَروسہٕ، ییٚتہِ کَر وَٹن اَسہِ، کَر تھاون اَسہِ، یہِ چھُ یِمن پانَس تام۔ بہٕ چھُس تھاوان پانَس مٹرَس سۭتۍ شامَن گنٛڈ کٔرِتھ، مےٚ چھُنہٕ بَروسٕے۔ روزان زَن نیوٗ ہَس توتہِ نی مےٚ مٹرَس ہٮ۪تھ۔ یہِ چھُکھ ژٕ یِہُس وٕچھان تار، بیٚیہِ ؤری وٕچھکھ ژٕ تار تہِ تُلان یِم۔ نہ، تُلہِ ہا نہٕ یہِ اَکی ساتہٕ، آز آے أسۍ ٲسۍ موم بتٮ۪ن پٮ۪ٹھٕے ٹھیٖک۔ اَوا۔ بوٗزتھا؟ اَوا۔ أسۍ تھٲے موم بتٮ۪ن پٮ۪ٹھٕے ٹھیٖک، نہ اوس فیٖسٕے پٮ۪وان دیُن نہ کِہیٖنۍ۔ أسۍ لٔگِکھ تاونَس۔ اَکہِ دۄہ تارٕ وٕچھ وَندَس وۄنۍ گژھِ یہِ تہِ گژھ، یہِ تہِ گژھ، یہِ تہِ گژھ پاورَس۔ اَوا۔ پَے یَوٕ أسۍ لٔگِکھ نا تاونَس۔ نیران میٚژِ تِل بولے لالٹیٖن ہیٚر۔ تو جڑ چکے ہیں ہمارے ساتھ ہمارے سنوادداتا ایف بی کے کے۔ تو پہلے یہ بتائیے، ایف بی کے کے نام کیوں پڑا؟ ایف بی کے کے میرے نام پڑ گئے فیاض بجلی کے خلاف۔ بجلی کے خلاف؟ ہاں، یہ اس کے معنی ہے فیاض بجلی کے خلاف۔ میں بجلی کے خلاف ہے۔ کیا کہنا چاہیں گے؟ یہی کہ ہم کو بجلی نہیں دیکھے، ہم کو بس بل دیکھے، بل دیتے ہیں 28 کو، 28 کو بھیجتا ہے بل، لیکن پاور 1 منٹ نہیں رہتے، 1 منٹ۔ کیا چاہتے ہو اب آپ؟ یہی کہ بجلی کے فراہم کرتے ہم کے وندس۔ پہلے یہ گورنمنٹ کے پاس تھی، اب پرائیویٹ ہو گئی ہے۔ گورنمنٹ کے پاس بھی ہمارے پاس پوزار تھے، اب پرائیویٹ بھی ہماری پوزار ہی ہے، پوزار۔ تو پرائیویٹ کا مطلب تو یہ ہوتا ہے کہ ہم آپ کو بجلی مہیا، 24 گھنٹے دیں گے۔ آپ کو 24 گھنٹے مل رہی ہے؟ ہم تو اگر یہ 18 گھنٹے ہی دیتے نا، ہم تو خوش۔ ہاں۔ ہم کے 4 گھنٹے نہیں دیتے ہیں۔ آپ نے میٹر اسی لیے لگایا تھا، 24 گھنٹے۔ ہم کے یہ وعدہ کیا نا، بولا کہ میٹر لگاؤ، بہت اچھے ہیں، اس کے بعد وہ آپ کو 24 گھنٹے رہے گا پاور۔ 200 یونٹ فری ملے گا۔ وہ تو ہم چاہیے نہیں، 7 لیٹر وہ رکھے گھر میں، ہم کے یہ بس دے، پیسوں کے ہی دے دے، اب ہم خوش۔ کوئی گزارش کرنا چاہیں گے؟ بس یہی، اس ٹوپی کو یہ کر دو کشمیر کا مسئلہ بھی۔ غریب بیچارہ کیا کرے گا وندے کو؟ وندے کو ہم کو کانگڑی وانگڑی، روم ہیٹر ووم ہیٹر، وہ یہ بجلی کا ضرورت ہے۔ چلیے، thank you so مچ ہمارے ساتھ جڑنے کے لیے۔ شکریہ۔